مےٚ تھٲومٕژ لول نعمت، بانہٕ بٔری بٔرۍ چٲنۍ مۄکھے شوٗبہٕ یی ہٮ۪م۔ چانہِ یِنہٕ سۭتۍ پنہٕ دانہٕ یہِ کھٮ۪تھ مو شوٗبہٕ یی ہٮ۪م۔ چانہِ یِنہٕ سۭتۍ پنہٕ دانہٕ یہِ کھٮ۪تھ مو۔ سرفرازس انتظارو، دل قرارو از والو گاش اندم۔ آش چھم چونی از مےٚ دیٖدار دیٖتمو گاش انتم۔ آش چھم چونی از مےٚ دیٖدار دیٖتمو چھم سنیمٕژ۔ ماے دِلسٕے ٹاٹھۍ نبیو یہِ تمو ہا بہٕ وٕچھِ ہا۔ روز چونُے وۄنۍ مدیٖنس نیٖتمو۔ والسلام۔ سٮ۪ٹھاہ حمد و ثنا ربِ کائناتس، ییٚمۍ ربِ کائناتن سانٮ۪ن زندگی ہٕنٛدٮ۪ن لمحاتن بیٚیہِ زیادٕ ترقی عطا کٔر۔ بیٚیہِ بوٚڑ بار حمد و ثنا کہِ سٲنِس یِمن لمحاتن اندر سانٮ۪ن ملحوظاتن پٮ۪ٹھ، سانٮ۪ن نمازاتن، عباداتن پٮ۪ٹھ، تمام تر انسانی حقوقاتن تہٕ آدابن متعلق پنٕنۍ زندگی برقرار تھاونس پٮ۪ٹھ۔ مےٚ کٔر تۄہہِ برونٛٹھ کَنہِ قرآنِ پاکٕچ اکھ آیتِ کریمہ پیش کہِ ربِ کریم چھُ قرآنِ پاکس منٛز فرماوان، "وقضى ربك ألا تعبدوا إلا إياه"، کہِ مےٚ کٔر تۄہہِ سۭتۍ پننِس عبادتس متعلق احکاماتن اندر تمام تر گفتگو قرآنِ پاکس منٛز، لیکن مےٚ ووٚنوٕ تُہۍ کٔرِو میٲنۍ عبادت، لیکن تتھ عبادتس سۭتۍ سۭتۍ چھُو تۄہہِ بیٚیہِ اکھ حقوق ادا کرُن، یُس اتھ معاشرتس منٛز چھُنہٕ دُنیاکٮ۪ن یِمن ہر أکِس فردس اندر چھُنہٕ سماونہٕ آمُت کینٛہہ۔ انسان دُنیاکہِ اعتبار سۭتۍ، اُخروی اعتبار سۭتۍ تمام وسائل مشرٲوِتھ گوٚمُت۔ تٔتی چھُ ربِ کریم قرآنِ پاکس اندر اجاگر کران، "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا"، کہِ مٲلِس ماجہِ سۭتۍ تہِ کٔرِو حسنِ سلوک۔ سارنٕے بوٚڑ بار مقام چھُ انسانس پتہٕ رب العالمین دِوان۔ انسان حقوق اللہ چھُ پوٗرٕ کران، لیکن حقوق والدین چھُ انسان مٔشرٲوِتھ ترٛاوان۔ کہِ انسان یوٚت تامَتھ پننٮ۪ن زندگی ہٕنٛدٮ۪ن لمحاتن برونٛٹھ برونٛٹھ دَکہٕ دَکہٕ دِوان چھُ، لیکن قرآنی احکامات چھِ تِمن تر بالا تر عرض کران، حکم کران، کہ انسان، ژےٚ چھی پنُن مول موج، تِمن سۭتۍ کر حسنِ سلوک۔ لہذا حسنِ سلوک کوٚرُکھ تمہِ آیہِ کہِ أف لهما، مطلب تِمن کٔرۍزِ نہٕ اُف تہِ کینٛہہ۔ تِمن سۭتۍ جھڑکُن چھُ دوٗر کتھ، لڑٲے جھگڑٕ کرُن دوٗر کتھ، لیکن قرآن چھُ فرماوان کہِ مٲلِس ماجِس گژھِ نہٕ زانٛہہ پننہِ زبٲنۍ سۭتۍ اُف تہِ کرُن کینٛہہ۔ یہِ چھُ ربِ کریم قرآنِ پاکس منٛز فرماوان، "واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا"۔ ییٚمہِ ساتہٕ تِمن سۭتۍ کلام آسی کرُن، بڑٕ تعظیٖم تھاو، ادب تھاو ملحوظ، تَمہِ پتہٕ گژھُن مٲلِس ماجہِ برونٛٹھ کَنہِ کھڑا، والدینن برونٛٹھ کَنہِ کھڑا، تِمن سۭتۍ کلام کرنس مطابق کہِ انسانس چھُ سُہ رغبت دِوان مول تہٕ موجی، یُس انسان عہدن تامتھ ووت، فلسفن تامتھ ووت، ڈگری کٔرٕن حٲصِل، لیکن یہِ دُنیاہُک عہدٕ تہٕ مقام میوٗل، لیکن تٔمۍ چھُنہٕ پنُن مول رٲضۍ تھوٚومُت کینٛہہ، تِم چھِنہٕ پنٕنۍ موج رٲضۍ تھٲومٕژ کینٛہہ۔ یِمن آیاتن منٛز چھُ اللہ تبارک و تعالیٰ پننٮ۪ن حقوٗقن سۭتۍ سۭتۍ والدینن حقوٗق تہِ بیان کران۔ یِمن نِش انسان چھُ دوٗر، انسان چھُ غفلتس منٛز۔ یِم اولاد چھِ، یِم أزِکۍ جوان، وقتہٕ کٮ۪ن جوانن چھِ عرض یِوان کرنہٕ کہِ مول چھُ آسان ناراض، پانٛژو پانٛژو ؤرِیو پٮ۪ٹھ چھُنہٕ مٲلِس سۭتۍ کتھ آسان کٔرمٕژ کینٛہہ۔ 10 10 ؤری چھِ گژھان، ماجہِ ہُنٛد چھُنہٕ پنُن روے ہاوان کینٛہہ، پنٕنۍ شکل چھِنہٕ ہاوان کینٛہہ۔ لیکن انسان چھُ تمہِ پتہٕ مدینہ منورہ واتان زیارت کرنہِ۔ کیوں؟ میں اس دربار کو کھٹکھٹانا چاہتا ہوں کہ بہٕ چھُس سُہ دربار چھُس بہٕ بجاوُن چاہان، سُہ دروازٕ چھُس بہٕ بجاوُن چاہان، یتھ منٛز زیارت چھِ گژھان جناب محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم۔ اے جوان، ژٕ سونٛچ مےٚ گرس منٛز تہِ چھکھ سُہ حج میلان، مےٚ چھُ تَمہِ ساتہٕ بوٚڑ اجر دِوان رۄبِ کریم پننِس گرس اندر۔ ژٕ کر تہٕ پننِس مٲلِس ماجہِ ہُنٛد رویُک دیٖدار، بہٕ دِمے ژےٚ اکہِ حجُک ثواب، سُہ حج یُس مقبوٗل تہٕ مقبوٗل آسہِ۔ لیکن انسانن چھُنہٕ یاد تھوٚومُت کینٛہہ۔ ازیُک جوان چھُ مۄچھرٲوِتھ گوٚمُت۔ پننِس مٲلِس ماجہِ ہُنٛد ادب تہٕ تعظیٖم چھُ بالاتر تھوٚومُت۔ یہِ چھُنہٕ مٲلِس ماجہِ ہُنٛد لۄکُٹ مقام کینٛہہ۔ تَمہِ پتہٕ چھُ دوٚیِم آیت قرآنِ پاکس منٛز فرماوان، "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا۔" "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا۔" کیٛاہ انسان، ژےٚ چھِ حقوٗقن سۭتۍ سۭتۍ یِم مٲلِس ماجہِ ہٕنٛدۍ احسانات چھِ ژےٚ پٮ۪ٹھ۔ یِم احسانات چھِ رۄبِ کریٖمن ژےٚ عائد کٔرمٕتۍ۔ یہِ چھے سُہ موج، ییٚمۍ ژٕ 9 رٮ۪تن تامَتھ پننِس شِکمس تامَتھ تھوٚو، پننِس شِکمس اندر پولنکھ، پانس کٔرٕن کمزوری پٮ۪ٹھ کمزوری بیان، تکلیفن پٮ۪ٹھ تکلیف کٔرٕن برداشت۔ لیکن اے انسان، ژٕ تھٲینکھ نہٕ زانٛہہ فاقہٕ کینٛہہ، ژےٚ واتنٲوِی نہٕ تکلیف زانٛہہ کینٛہہ۔ اے انسان، ژےٚ کمیُک غروٗر؟ وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ۔ کیٛاہ انسان، چھُ رب فرماوان، اگر ژٕ مٲلِس ماجہِ ہُنٛد شُکر گُزار چھُکھ نہٕ کینٛہہ، ژٕ چھُکھ نہٕ میون تہِ شُکر گُزار کینٛہہ۔ ژےٚ پزی مٲلِس ماجہِ ہُنٛد شُکر گُزار بنُن، ژےٚ پیٚیی تِہُنٛد شُکر گُزٲری ادا کرٕنۍ، ژےٚ پیٚیی پرٛٮ۪تھ کُنہِ کلامس منٛز تِمن سۭتۍ تِہُنٛد ادب تہٕ تعظیٖم ملحوٗظ تھاوُن، تاکہِ انسانس یۄس رغبت چھِ یِوان دِنہٕ، سُہ چھِ یِوان مٲلِس تہٕ ماجہِ سۭتی۔ ییٚمہِ پتہٕ چھِ حدیث مبارکہ منٛز بیان کرنہٕ، فرماوان چھِ حضرت عیسیٰ علیہ الصلوۃ والسلام، تِمن آو سوال کرنہٕ، تُہۍ ؤنۍتو مےٚ اللہ تبارک و تعالیٰ سٕنٛدۍ یِم احسانات چھِ، انعامات چھِ، تِمن منٛز سارنٕے بوٚڑ بار انعام کیٛاہ چھُ؟ فرمٲیِکھ، "وَبَرًّا بِوَالِدَتِي"، مےٚ چھُ سارنٕے بوٚڑ انعام یی یِوان مےٚ اَتھِ کہِ بہٕ چھُس پننِس مٲلِس تہٕ ماجہِ ہُنٛد فرما بردار، بہٕ چھُس پننہِ ماجہِ ہُنٛد فرما بردار، "وَبَرًّا بِوَالِدَتِي"، کہِ بہٕ چھُس ماجہِ ہُنٛد فرما بردار ربن بنومُت، یہِ چھُ انعام۔ یہِ چھُ عیسیٰ علیہ الصلوۃ والسلام فرمان۔ انسانن چھُ از پنُن پان غفلتس منٛز ترٛوومُت۔ انسان چھُنہٕ تِم احکامات پران کینٛہہ، یِمن احکاماتن پٮ۪ٹھ عمل کرنہٕ پتہٕ انسان اخروی زندگی کرِ کامیاب، دُنیاوی تہِ چھُ کامیاب گژھان، اخروی تہِ گژھِ کامیاب۔ تمہِ پتہٕ نماز تہِ پرو، روزٕ تہِ تھاوو، زکوٰۃ دِمو، حج تہِ کرو، لیکن اگر ماں باپ جو ناراض ہیں تو سمجھو اس کی تمام تر عبادت بالاتر ہے۔ ماں وہ ہے جس کو اللہ تبارک و تعالیٰ نے اور اللہ تبارک و تعالیٰ کے رسول جناب محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم نے حدیث مبارکہ کے ذریعے فرمایا، تِمو فرمو کہ موج چھے، موج چھے، تٔمۍ سٕنٛدٮ۪ن کھورن تلہٕ کِنۍ چھِ جنت۔ مول چھُ جنتُک دروازٕ۔ اکھ حظ نوجوان گوٚو کھڑا۔ مےٚ حظ چھُ مول ناراض، لیکن ماجہِ چھُس بہٕ سٮ۪ٹھاہ خدمت کران، ماجہِ ہُنٛد چھُس بہٕ سٮ۪ٹھاہ خدمت گُزار، لیکن مول چھُم ناراض۔ ؤنۍ تو وۄنۍ کیٛاہ، یَتھ کیٛاہ علاج چھُ؟ تو بزرگو، اَمہِ پتہٕ آوُکھ جواب دِنہٕ کہِ اگر ژےٚ مول چھُے ناراض، دروازَے بنٛد چھُے ماجہِ ہٕنٛز خدمت کرنہٕ پتہٕ تہِ میلی نہٕ جنت کینٛہہ۔ اگر جنت ژےٚ جاے دی تہِ، لیکن دروازٕ دی نہٕ اندر اژنہٕ کینٛہہ، تہٕ اَژِ ژےٚ کَپٲرۍ؟ تَمہِ پتہٕ گوٚو دوٚیِم أتی سوال کھڑا، ہاں، اگر مٲلِس بہٕ خدمت کرٕ، موج چھم ناراض۔ اگر ژٕ مٲلۍ سٕنٛز خدمت کرکھ، موج چھے ناراض، دَپہِ جنتس اندر دی نہٕ ژےٚ داخلہٕ کینٛہہ، دروازَے چھُ، دروازٕ کھُلیو، لیکن جنت چھُے نہٕ پانس اندر قبوٗل کران کینٛہہ۔ اَتہِ گوٚو معلوم کہ جب بھی خدمت برابر ہے، حقوق جو ہے ماں باپ کے برابر ہی ہے، ماجہِ ہٕنٛدۍ حقوٗق تہِ چھِ برابر، مٲلۍ سٕنٛدۍ حقوٗق تہِ چھِ برابر۔ یا تہِ چھِ آسان مول رٲضۍ، موج چھِ ناراض، موج چھِ رٲضۍ، مول چھُ ناراض۔ یہ سمجھو، یہ جنت کا ٹھیکیدار نہیں۔ یہ حدیث مبارکہ کے اندر ہے کہ حضرت عمر رضی اللہ تبارک و تعالیٰ عنہ اللہ کے رسول صلی اللہ علیہ وسلم کے پاس گئے۔ کہ مجھے تو جنت کی بہت زیادہ طلب ہے، کہ مےٚ چھےٚ جنتٕچ طلب کہ بہٕ گژھٕ ہا جنتُک حقدار بنُن۔ دوٚپُس، اے عمر، فلانی شخص کے پاس جاؤ، یمن کا رہنے والا ہے، اس کے پاس جاؤ، اس کا قبیلہ قرن سے ہے اور نام اویس ہے، اس کے پاس جاؤ اور اس سے مغفرت کی دعا کراؤ۔ اویس قرنی۔ اویس قرنی جن کا نام سے، لقب سے، ہر اعتبار سے مشہور ہے، بہت بار ہم نے یہ ٹاپک ہم نے سنا ہوگا۔ لیکن انسانس ییٚمہِ ساتہٕ حضرت عمر رضی اللہ تعالیٰ عنہ تِمن نِش آے، تِمن فرموو، دوٚپ، بہٕ چھُس ٹاٹھۍ نبی سوزمُت، تُہۍ تُلتو اَتھٕ، مےٚ کِتھ کٔرۍتو مغفرتٕچ دعا۔ اویس قرنی گٔے پریشان۔ یہِ اوس سُہ عمر، مکہ کی جن گلیوں سے گزرتا تھا تو شیطان بھاگ جاتا تھا۔ عمر بہت جلالی تھے اور ان کا دبدبہ، رعب تھا، یِہُنٛد اوس رعب اکھ آسان۔ ییٚمہِ ساتہٕ تِمن برونٛٹھ کَنہِ گٔے کہِ تُہۍ تُلتو اَتھٕ، تُہۍ کٔرۍتو مےٚ کِتھ مغفرتٕچ دعا۔ دَپان، ژٕ ما چھُکھ سُے عمر کہ جب عمر چلے تو شیطان بھاگ جائے، عمر زمین پہ رائے دے اور آسمان سے قرآن کی آیتیں اتریں۔ اور جو ہی حضرت عمر رضی اللہ تعالیٰ عنہ نے دنیا کے اندر 17 بار اپنا مشورہ عائد کیا ہے، 17 وار چھُ پنُن راے کٔرمٕژ ظٲہِر، 17 وار چھِ قرآن پاک چہِ تِمے آیات گٔمٕژ نٲزِل۔ یہ وہی عمر ہے، یہِ چھُ سُے عمر، لیکن سُہ عمر تہِ، تٔمِس تہِ آو یہِ فرمان، ژٕ گژھ فلٲنی شخصس نِش، سُہ چھُے ماجہِ ہُنٛد فرما بردار، سُہ چھُے والدینن ہُنٛد فرما بردار، تٔمِس نِش کرناو دعا، سُہ کری چٲنۍ مغفرتٕچ دعا، چٲنۍ مغفرت گژھِ، ژےٚ میلی جنت۔ مطلب، یہاں سے پتہ چلتا ہے کہ انسان چھُ سُہ صرف مٲلِس ماجہِ ہٕنٛدۍ حقوق کرنہٕ پتہٕ تہِ گژھِ سُہ جنتس، لیکن صرف نماز سے کچھ نہیں ہو سکتا۔ نماز حقوق اللہ کے اندر ہے، زکوٰۃ حقوق اللہ کے اندر ہے، قرآن کے احکامات کو اپنانا حقوق اللہ کے اندر ہے، لیکن حقوق والدین اتنا بڑا جرم ہے۔ اگر انسان یِم ترٛٲوۍ، اگر انسان یِم حقوق والدین مشرٲوِتھ بیوٗٹھ، سمجھو اس کی دنیا بھی بیکار ہے اور آخرت میں بھی اس کو ٹھکانہ دوسرا ہی ہے۔ رب کٔرِن سٲنۍ حفاظت۔ امہِ پتہٕ چھُ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ کا حدیث مبارکہ بیان کران کہِ ٹوٹھ نبی چھِ فرماوان کہِ ییٚمِس شخصس دُنیاہس منٛز مول موج چھِ رٲضۍ، ییٚمِس شخصس، ییٚمِس جوانس، ییٚمِس تہِ کٲنٛسہِ پرٛٮ۪تھ کُنہِ انسانس یُس تہِ یہِ چاہت چھس انسان دِلس منٛز کہِ مےٚ گژھِ رب رٲضۍ آسُن، ساروی برونٛٹھ کٔرِن سُہ مٲلِس ماجہِ رٲضۍ۔ کیٛاہ مول موج چھُ رٲضۍ تہٕ رب چھُ رٲضۍ، نبی چھُ رٲضۍ۔ اگر مول موج چھُ ناراض، رب تہِ چھُ ناراض، نبی تہِ چھُ ناراض۔ ترمذی تہِ حدیث چھُ۔ ییٚلہِ رب تہِ چھُ ناراض، نبی تہِ چھُ ناراض، تَمہِ پتہٕ درٛاوُس بہٕ یَپٲرۍ خرچہِ فضوٗلی کٔرِتھ، درٛاوُس بہٕ مکس، مدینہ زیارت کرنہِ۔ مول چھُ مےٚ ناراض، سُہ زیارت چھےٚ تھٲومٕژ ناراض۔ ساروی برونٛٹھ کٔرِو گرِکٮ۪ن ماحولاتن پٮ۪ٹھ ذِکِر۔ تَمہِ پتہٕ انسان ییٚلہِ حقوٗق بجا انہِ، تَمہِ پتہٕ رب نوٲزِن سارنٕے زیارت محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم۔ اَسہِ مۄنٛگہِ نہٕ سُہ زیارت کینٛہہ۔ اَسہِ مۄنٛگہِ نہٕ سُہ زیارت کینٛہہ۔ اَسہِ ییٚلہِ تہِ وۄنۍ پونٛسہٕ مٔنٛگۍ، رۄپیہِ مٔنٛگۍ، انجینئری مٔنٛگۍ، ڈگری مٔنٛگۍ، فلسفہٕ مٔنٛگۍ، اگر انجینئری آسہِ منٛگٕنۍ، نوکری آسہِ منٛگٕنۍ، پننِس ماجہِ برونٛٹھ کَنہِ گژھ تہٕ کھڑا، وَنتَس، میٲنۍ ماجہِ، ژٕ وَل تہٕ پَنُن ڈوٚکھ تہٕ ژٕ منٛگ تہٕ رۄبَس کہِ مےٚ تہِ گژھِ ہے نوکری میلٕنۍ۔ اتو گرِ اندرے چھُے ژےٚ مکہ تہِ بیٚیہِ مدینہ۔ اگر موج چھے ناراض تہٕ مکہ مدینہ گٔژھِتھ کیٛاہ کرِ؟ اسی لیے انسانن چھُ ساروی کھۄتہٕ تِم حقوٗق کٔرِنۍ ادا، یِم رب چھُ فرماوان قرآن پاکس اندر کہِ چے سُہ موج، ییٚمۍ ژٕ 9 رٮ۪تن تامتھ پننِس شِکمس منٛز پٲلنکھ، تمہِ پتہٕ شِکمہٕ منٛز ییٚمہِ ساتہٕ دُنیاہس پٮ۪ٹھ آکھ، دُنیاہس منٛز تہِ چٲنی 2 ؤرین تامتھ روٗد، لیکن احسان جتلٲوِنی نہٕ کینٛہہ۔ برونٛٹھ چھِ ونان، "ان اشکر لی ولوالدیک"، بیٚیہِ کر تہٕ مٲلِس ماجہِ ہُنٛد شُکریہ، مٲلِس ماجہِ ہُنٛد شُکر گُزار روٗز۔ "لئن شکرتم لازیدنکم ولئن کفرتم ان عذابی لشدید"۔ ییٚمۍ نہٕ رب سُنٛد، ییٚمۍ نہٕ مٲلِس ماجہِ ہُنٛد شُکر کوٚر نہٕ کینٛہہ، سُہ کرِ نہٕ رب سُنٛد تہِ کینٛہہ۔ اور رب چھُ فرماوان کہِ "لئن شکرتم"، یُس شُکر گُزار چھُ آسان، یُس شُکر گُزار بنٛدٕ آسہِ، یُس شُکر گُزٲری پرٛٮ۪تھ کُنہِ ساتہٕ آسہِ کران، بہٕ چھُس تٔمِس زیادَے دِوان روزان۔ یُس ناشُکری کرِ، "لئن شکرتم لازیدنکم ولئن کفرتم ان عذابی لشدید"۔ یُس یہِ ناشُکری کرِ ہمیشہ زبٲنۍ پٮ۪ٹھ، یہِ چھےٚ کہاوت تہِ اَسہِ بنیمٕژ، اَسہِ ووٚن، "کیٛاہ سا چھُے گرِ حالت؟" کِہیٖنۍ چھُ، خٲلی چھُ۔ یہِ گٔے ناشُکری۔ ربن چھُ دیُتمُت۔ رب نے جب دی اس کو ظاہر کرو۔ تتہِ چھُ رب فرماوان، کہِ تٔمِس تہِ چھُ میون بوٚڑ بار عذاب تہِ تیار، یُس ناشُکر آسہِ۔ اس لیے پننِس مٲلِس ماجہِ کٔرتو حُسنِ سلوک، پنُن مول موج کٔرتو رٲضۍ۔ ییٚلہِ تہِ مول موج گٔژھِو رٲضۍ، تہٕ نبی چھُو رٲضۍ، تہٕ خۄدا چھُو رٲضۍ۔ اگر مول موج چھُ ناراض، نبی چھُ ناراض، تہٕ خۄدا چھُ ناراض، پتہٕ چھُنہٕ کینٛہہ فٲیدٕ سون سجدٕ دِنُک تہِ نہٕ کینٛہہ۔ کیٛازِکہِ حقوق العباد منٛز چھُ آمُت کہِ مول ییٚلہِ رٲضۍ چھُ، تہٕ ادے چھَنہ جنت۔ ییٚلہِ مول رٲضۍ چھُ، پتے چھَنہ خۄدا تہِ رٲضۍ۔ ادٕ ییٚلہِ أسۍ یِمو نماز پرو صُبحس پٮ۪ٹھ شامس تام تسبیح ہٮ۪تھ مسجد منٛز، گرِ چھُ مول وق پٮ۪ٹھ وق کران۔ کیٛاہ تٔمۍ سٕنٛز نماز لگہِ حض، تٔمۍ سٕنٛز عبادت لگہِ حض، تٔمۍ سُنٛد قرآن پرُن تہِ بیکار؟ اسی لیے پنُن مول موج کٔرتو رٲضۍ۔ مول موج گٔژھِو رٲضۍ۔ فرماوان چھِ موسیٰ علیہ الصلوۃ والسلام، اکھ وار گٔے تِم میٲنِس نبیَس نِش، تُہۍ ؤنۍتو مےٚ، مےٚ کُس آسہِ جنتس منٛز رفیٖق؟ مےٚ کُس آسہِ جنتس منٛز رفیٖق؟ ٹٲٹھۍ نبی کوٚر، فرموس ارشاد، اے موسیٰ، فلانی شہر میں چلے جاؤ، تتہِ چھُ اکھ قصاب، قصٲے حض۔ قصٲے چھی، تٔمِس نِش گژھ، سُے چھُے ژےٚ جنتس منٛز رفیٖق۔ پریشان حال، اکھ قصٲے مےٚ سۭتۍ جنتس منٛز، سُہ تہِ رفیٖق، یہِ کیٛاہ وَنہِ؟ موسیٰ علیہ الصلوۃ والسلام گٔے أمۍ قصابن دِژ تِہنٛدِس رویہِ مُبارکس کُن نظر۔ ییٚمہِ ساتہٕ تتھ رویہِ مُبارکس کُن نظر پیٚیہِ، تِمن باسیو کہِ بٔڑ ہستی چھےٚ، لۄکٕٹ ہستی چھَنہٕ کینٛہہ۔ تِمو فرموو تِمن، تُہۍ کٔرِو حض میٲنۍ دعوت قبوٗل، میانہِ راتس روٗزِو میانہِ گرِ، تاکہِ میٲنۍ دعوت کٔرِو قبوٗل۔ بہٕ تہِ وٕچھِ ہا تُہُنٛد حُسنِ سلوک، تُہُنٛد سسٹم، تُہنٛدۍ یِم تہِ افعال چھِ۔ موسیٰ علیہ الصلوۃ والسلام کپٲرۍ کَرِ ہا تِمن؟ ٹٲٹھۍ نبی سُنٛد ارشاد اوس کہِ ژےٚ چھی فلٲنی قصاب رفیٖق جنتس منٛز۔ تِم حض گٔے، دعوت کٔرٕکھ قبوٗل۔ ییٚمہِ ساتہٕ طعامُک ٹایم آو، شامس بتہٕ کھٮ۪نُک ٹایم آو، اَسہِ اگر مہمان چھِ یِوان، تٔمِس چھِ الگ کُٹھِس منٛز تھاوان پانٛژھ شےٚ ورایٹی بنٲیِتھ، پانہٕ چھِ یورٕ کَران اکھ سبزی پھوٚلہ کھٮ۪وان۔ ییٚمہِ ساتہٕ طعامُک ٹایم آو، موسیٰ علیہ الصلوۃ والسلام تہِ چھِ تٔتۍ، طعام لوٚگ کھٮ۪نہِ، لیکن سُہ یُس چھُ قصاب، سُہ چھُ اکھ لُقمہٕ کھٮ۪وان پانس، اکھ لُقمہٕ چھُ مٲلِس تہٕ ماجہِ آبراوان۔ تٔمِس آیہِ یہِ ادب۔ یہِ چھِ ضعیف العمر چھِ مول، ضعیف العمر چھِ موج۔ سُہ چھِ تَتہِ تِمن پانہٕ آبراوان۔ أسۍ چھِ ضعیف العمر گوٚو گرس منٛز کانٛہہ بُزرگ، مول گوٚو بُزرگ، موج گٔے، تٔمِس چھِنہٕ گرِ دِوان جاے کینٛہہ۔ تٔمِس کیُتھ چھُ آسان آشرم تیار کوٚرمُت۔ تٔمۍ سٕنٛدۍ تھۄکھ ترٛاوٕنۍ تہِ چھِنہٕ گرِ برداشت گژھان کینٛہہ۔ تٔمۍ سُنٛد گرِ وُرُن تہِ چھُنہٕ، تِہُنٛد بِہُن تہِ چھُنہٕ گرِ برداشت گژھان کینٛہہ۔ لیکن یہِ احسان چھُس نہٕ یاد روزان کینٛہہ، مےٚ بہٕ بچپنس منٛز چھُس پوٚرمُت، رۄبے چھُ فرمان، ژٕ کر تٔمِس دعا، میانہِ پروردگار، یِمن پٮ۪ٹھ تہِ کر تہٕ رحم، یِم آے یِمو بچپنس منٛز پولمُت چھُس۔ محبت تہٕ پیارٕ سان تھوٚومُت چھُ۔ اگر محبت تہٕ پیارٕ سان نہٕ تھوٚومُت، ژٕ بنیکھا یوٗت بوٚڑ، ژٕ بنیکھا انجینئر، ژٕ بنیکھا عہدیدار، ژٕ بنیکھا بزنس مین؟ نہیں بن سکتا۔ یہِ چھُ مٲلِس ماجہِ ہُنٛد محبت تہٕ پیار تہٕ شفقت یوٚت تامَتھ۔ ییٚمہِ ساتہٕ وٕچھِکھ تِم پانہٕ تِمن آبراوان، تِم بُزرگ آے، تِمو وٕچھ موسیٰ علیہ الصلوۃ والسلامن ہُنٛد رویہِ مُبارک، تِمن پیٚیہِ نظر تَتھ کُنتھ، تِہُنٛد روح گوٚو۔ تَمی ساتہٕ سپدیو انتقال۔ تٔمِس قصابس اوس نہٕ توٚت تامَتھ فُل یقیٖن، پوٗرٕ یقیٖن آمُت کینٛہہ کہِ یہِ چھُ موسیٰ علیہ الصلوۃ۔ تَمہِ پَتہٕ اوس پوٗرٕ یقیٖن۔ قصاب چھُ وَنان، "اے موسیٰ، تُہی چھِو موسیٰ؟ ہاں، مےٚ باسیو تُہۍ چھِو 100% موسیٰ۔" کیٛازِ وجہ؟ ژےٚ نِش کیٛاہ ثبوت ہے کہ بہٕ چھُس موسیٰ؟ دَپان، یہ میرے ضعیف العمر ماں باپ ہمیشہ کھانے سے پہلے ہی یہ دعا کرتے تھے، جب تک ہمیں موسیٰ کی زیارت نہ ہو، تب تک ہم دنیا سے نہیں جانے چاہے۔ اور موسیٰ علیہ الصلوۃ والسلام آئے، زیارت ہوئی اور انتقال ہوا۔ اور وہی شخص جو ہے، اور وہ موسیٰ علیہ الصلوۃ والسلام نے وہیں پہ ایک چھوٹی سی آیت کریمہ جو اپنی طرف سے، اپنی ظاہری اعتبار سے انہیں ظاہر کر دی کہ مبارک چھُے ژےٚ قصابس، مبارک چھُے چٲنِس خاندانس، مبارک چھُے ژےٚ شخصس، ژٕ چھُکھ مےٚ پگاہ میدانِ محشر پتہٕ مےٚ سۭتۍ جنتس منٛز رفیٖق۔ بُزرگو، یہِ چھُنہٕ کانٛہہ لۄکٕٹ کتھ کینٛہہ، یہِ چھُ مٲلِس ماجہِ ہُنٛد عہد، یہِ چھُ مٲلِس ماجہِ ہُنٛد مرتبہٕ، لیکن جس کو ہم پہچاننے سے بھول گئے۔ یُس اَسہِ دُنیاہَس منٛز مٔشرٲوِتھ چھُ تھوٚومُت۔ آز چھِ دُنیا کہِ اعتبار سۭتۍ مول ناراض، موج ناراض، پَنُن دُنیا چھِ پَکان، دَپان، "او بھائی مالدار، مےٚ کیٛاہ مول تہٕ موج؟" پَتہٕ کانٛہہ سَمجھاوٮ۪س تہِ، مول موج کٔری بد دُعا، مول موج کٔری بد دُعا، دَپان، "نہ، مےٚ دُنیا اَصٕل، مےٚ پونٛسہٕ تہِ چھِ اَصٕل"، لیکن دنیا دار کو ہی دنیا ملتی ہے۔ اگر جو ایمان سے دور ہے، کفار ہے، اگر ان کو دنیا ملتی ہے، سمجھو ان کی دنیا جنتی ہے۔ یہ دنیا کے اندر اللہ کا عذاب ہے۔ اللہ جب دیتا ہے تو چھپر پھاڑ کے بھی دیتا ہے۔ جب ماں باپ کی دعائیں لگ جاتی ہے، وہ جو ہے، جس کو کہاوت کہتے ہیں، کشمیری کے اندر ہمیشہ یہ ظاہر ہے کہ سوٗرس چھِ بنان سۄن تہٕ سۄنس چھِ بنان سوٗر۔ یہِ چھِ کٲنٛسہِ مٲلِس ماجہِ ہٕنٛز دُعا۔ اور تُہنٛزٕے بد دُعا تہِ اگر لٔج سۄنہٕ پٮ۪ٹھ، تہِ واتہِ سوٗرس تام۔ یہِ چھِ بد دُعا وَنو تۄہہِ بہٕ، اگر مٲلِس ماجہِ ہٕنٛدِ احکاماتن پٮ۪ٹھ آسہِ، اگر ترٛےٚ شخص ٲسۍ پکان حضور علیہ الصلوۃ والسلام ہٕنٛدِ دورس منٛز، درٛاے، وَتہِ گوٚو موسم خراب، بارش آیہِ، روٗد برسیو، تِم لٔگۍ پنُن پان تھوڑا آرتلس کُنتھ، مطلب ییٚتہِ نہٕ روٗد پیٚیہِ نہٕ کینٛہہ، بارش پیٚیہِ نہٕ پانس پٮ۪ٹھ کینٛہہ، پلو تہِ بچن، انسان تہِ بچہِ۔ تِم گٔے أکِس غارس اندر، بیٚیہِ غارس کُن۔ ییٚمہِ ساتہٕ بارش گٔے تیز پہمتھ، اکھ پہاڑ آو پٮ۪ٹھ ؤسِتھ، سُہ بیوٗٹھ تتھ بالکل یُس تتھ وتھ ٲس اژنس کُن، تتھ تٔتھی پٮ۪ٹھ تٔمۍ سٕے وتھ بنٛد کٔرِتھ۔ تَمہِ پتہٕ لٔگۍ تِم ترٛےٚ شخص پانہٕ ؤنۍ مشورٕ کران، "ژَل حظ، تُہۍ ؤنۍتو، یتھ دُنیاہس منٛز چھا کانٛہہ اَسہِ نیکی کٔرمٕژ یُس خٲلص رۄب رٲضی کرنہٕ خٲطرٕ آسہِ اَسہِ کٔرمٕژ؟ یُس خاص محض آسہِ رۄب رٲضی کرنہٕ خٲطرٕ؟" تِم لٔگۍ ترٛٮ۪نوَے پانہٕ ؤنۍ مشورٕ کران۔ اکھ شخصا ووٚتھ کہِ، "رۄبا، مےٚ نِش یہِ مول تہٕ موج ضعیف، بہٕ اوسُس اکھ چرواہا، مطلب بہٕ اوسُس یِم تیٖر، یِم وغیرہ وغیرہ چیٖز یِم رچھان آسان، بہٕ اوسُس دوٗر ژلان، گژھان نیٖرِتھ دوٗر تِمن سۭتۍ۔ اکھ ریکھی چھِ یِوان ماننہٕ، لیکن اکھ بار گوٚوُس بہٕ دوٗر نیٖرِتھ، یوٚتامَتھ بہٕ گرٕ واپس آوُس، میٲنۍ مول تہٕ موج ٲسۍ شٔنگِتھ آرامس ٲسۍ۔ لیکن بہٕ اوسُس نہٕ ہمیشہ مٲلِس ماجہِ برونٛٹھ پانہٕ دۄد چٮ۪وان کینٛہہ، پننِس عیالَس اوسُس نہٕ چٮ۪ناوان کینٛہہ، یوٚتامَتھ نہٕ گۄڈٕنیُکُے آسہِ ہا مٲلِس تہٕ ماجہِ چٮ۪ناوُن، دوٚیمِس اوسُس بہٕ پننِس عیالَس، پننہِ خاندارنہِ تہٕ بچن چٮ۪ناوان، ترٛیٚیمِس نمبرَس اوسُس پانہٕ چٮ۪وان۔ یہِ چھُ رۄبَس برونٛٹھ کُن سُہ التجا کران۔ ییٚمہِ ساتہٕ سُہ گرِ اندر گوٚو، مول تہٕ موج چھِ آرامس، تٔمۍ سمجھ نہٕ یہِ گوارٕ کوٚرُن نہٕ کینٛہہ کہِ بہٕ کرن مول تہٕ موج ہُشار، یِہنٛدِ نِندرِ گژھِ خلل۔ یُتھ آرام یہِ چھُکھ آمُت، یتھ منٛز گژھِ خلل، تِم کٔرۍ نہٕ ہُشار کینٛہہ، یوٚت تامَتھ صُبحٲے گوٚو، صُبحٕچ اذان سپدے۔ رۄبا، اگر مےٚ یہِ چٲنۍ رٲض کرنہٕ خٲطرٕ چھُ کوٚرمُت، تَمہِ ساتہٕ چھِ میٲنۍ عیال تہِ فاقے، بہٕ تہِ اوسُس فاقے، لیکن بہٕ بیوٗٹھُس شاندٕ کنہِ کھڑا۔ آزُک جوان تہِ بیٚیہِ نَے کھڑا، تٔمِس چھُنہٕ گژھان 5 مِنٹَن برداشت مٲلۍ سٕنٛز کَتھ بوزٕنۍ۔ سُہ کیٛاہ کھڑا گژھِ خدمت کرنہِ؟ سُہ اوس پوٗرٕ رٲتۍ تیٚلہِ کھڑا، سرٛانَس، شاندٕ کہِ سایڈٕ اوس کھڑا۔ کیٛاہ رۄبا، اگر مےٚ یہِ چٲنۍ رٲضی کرنہٕ خٲطرٕ چھُ مےٚ کوٚرمُت، ژٕ ہٹاوتن یہِ تھوڑا سا یہِ پہاڑ، ییٚمہِ سۭتۍ اَسہِ آسمان یی اَتھِ، آسمان یی اَتھِ، آسمانَس یی تھوڑا نظر۔ رۄبَن کٔر یہِ دُعا قبوٗل۔ یہِ چھُ ماجرِ کَتھ، مٲلِس ماجہِ ہٕنٛز خدمت۔ تِمَن مُشکِلاتَن منٛز تہِ آو، رۄبَن کٔر سُہ دُعا قبوٗل۔ تھوڑا سا ہٹی۔ دوٚیِم اکھ شخص، رۄبا، مےٚ ٲسی یتھ دُنیاہَس منٛز یُس اَز خُرافات چھِ چلان، أکِس زَنہِ سۭتۍ اوسُس بوٚڑ بار حد کھۄتہٕ زیادٕ محبت کران، لیکن ییٚمہِ ساتہٕ مےٚ بدکٲری ہُنٛد بالکل ٹایم آو، بہٕ مُڑیوس تَتہِ، مےٚ کوٚر یہِ چانہِ خوف سۭتۍ تَتہِ پتھ کُن پیچھِ کوٚرُم، پتھ ہیٚکیوس۔ رۄبا، اگر مےٚ یہِ ژٕ رٲض کرنہٕ خٲطرٕ چھُ کوٚرمُت، تھوڑا سا ہٹاوتن بیٚیہِ، أسۍ نیرہو، ییٚمِس گژھو رِہا۔ رۄبن کٔر سُہ دُعا تہِ قبوٗل۔ مطلب، رۄبن چھُ انسانس اندر پرٛٮ۪تھ کانٛہہ طاقت دِژمٕژ پنٕنۍ دُنیا تہِ بچاونٕچ، آخرت تہِ بناونٕچ، لیکن انسان چھُنہٕ سمجھان کینٛہہ۔ انسان چھُ یوٗتاہ غفلتن اندر گوٚمُت، یہِ نہ چھِ تٔمِس احکامات یاد روٗدمٕتۍ، نہ چھِ تٔمِس سنت یاد روٗدمٕتۍ، نہ چھِ حقوق اللہ یاد روٗدمٕتۍ، نہ چھِ حقوق العباد، نہ حقوق والدین۔ ترٛے حقوق چھِ دُنیاہس منٛز۔ ترٛے حقوق منٛز تِمن ترٛٮ۪ن مطابق تہِ چھِنہٕ زندگی بسر کران کینٛہہ۔ بزرگو، اسی لیے انسان یُس چھُ، یہِ گژھِ رۄب سٕنٛدٮ۪ن احکاماتن پٮ۪ٹھ تَمہِ آیہِ پکُن، ییٚمہِ آیہِ محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم اَسہِ ہیٚچھنٲیِتھ گوٚو۔ سٲنِس ذاتس پٮ۪ٹھ پیٚیہِ نہٕ اثر کینٛہہ، سانٮ۪ن صفاتن پٮ۪ٹھ پیٚیہِ نہٕ اثر کینٛہہ، سانٮ۪ن اعمالاتن پٮ۪ٹھ تہِ پیٚیہِ نہٕ اثر کینٛہہ۔ وۄنۍ یُس دُنیاہٕکۍ اعتبار سۭتۍ چھُ، کٲنٛسہِ ہُنٛد مول تہٕ موج دُنیا پٮ۪ٹھٕ گٔمٕتۍ، انتقال سپدِ، مول تہٕ موج ٲسۍ ناراض، تِم گٔے یَکدم۔ لیکن اولاد چھُ پتھ کُنتھ تِتھے کٔنۍ تِم دُنیاکٮ۪ن خُرافاتن منٛزٕے مشغوٗل۔ تٔمۍ کیٛاہ چھُ کرُن؟ سُہ کِتھ کٔنۍ کرِ پننِس مٲلِس تہٕ ماجہِ رٲضۍ؟ ییٚمہِ ساتہٕ مول تہٕ موج دُنیا درٛاے، اولاد اگر ناراض چھُ، اس کو چاہے جن کے ساتھ اپنے والدین کے تعلقات ٹھیک تھے، تٔمۍ سٕنٛدٮ۪ن یارن دوستن تہٕ رفیٖقن تہٕ شفیٖقن سۭتۍ کٔرِن سُہ حُسنِ سلوٗک، سُہ محبت تہٕ شفقت، یۄس تٔمۍ محبت تہٕ شفقت تہٕ حُسنِ سلوٗک اوس کرُن پننِس والدینن سۭتۍ، پننِس مٲلۍ تہٕ پننِس ماجہِ سۭتۍ۔ ازُک انسان کیٛاہ چھُ؟ أزکِس جوانس منٛز، خاص کر جوان، دِن توجہ۔ بہٕ تہِ چھُس جوانٕے، لیکن انسانس اندر گژھن یِم صلاحیت موجود آسٕنۍ کہ اگر انسان، آز چھُ اَسہِ مول تہٕ موج حیات، فرماوان چھِ اگر مول تہٕ موج حیات چھی، تَمہِ پتہٕ تہٕ تِمن خدمت کرنہٕ سۭتۍ جنت کمٲیتھ نہٕ کینٛہہ، أمِس تہِ چھے ٹٲٹھۍ نبیَن بد دعا کٔرمٕژ کہ ہلاک تہٕ برباد گژھن سُہ شخص ییٚمۍ پننہِ جوٲنی اندر مول تہٕ موج وٕچھ، مٲلِس ماجہِ ٲس، زندگی ٲس، حالات ٲسۍ، لیکن تٔمۍ تِمن مٲلِس ماجہِ خدمت کٔرِتھ جنتُک حقدار بنیو نہٕ کینٛہہ۔ أمِس چھِ ٹٲٹھۍ نبیَن جہنمٕچی بشارت دِنۍ، ییٚلہِ بد دعا چھِ، گٔے جہنمٕچی بشارت، یوٚت تامَتھ مول موج رٲضۍ کَرِ۔ انسانس پزِ پننِس مٲلِس ماجہِ ہٕنٛدۍ حقوٗق برقرار تھاوٕنۍ۔ ییٚمہِ سٕنٛدے گُزرے، تٔمِس پزن تٔمۍ سٕنٛدۍ اہل و عیال یا تٔمۍ سٕنٛدٮ۪ن پتھ کُن یِم رشتہٕ دار، اقارب، ہمسایہِ، یِم قریب فرینڈ دوست چھِ آسان، تِمن سۭتۍ حسنِ سلوک کرُن تہٕ مول تہِ گژھِ رٲضۍ۔ بیٚیہِ پزِ ختم قرآن پرُن، قرآنُک اجر و ثواب واتناوُن۔ یہِ گوٚو پتہٕ مٲلِس آسان ترجیح۔ لیکن اَسہِ کیٛاہ چھُ، مول چھُ پرناوان، مول چھُ بڑٮ۪ن عہدن تامَتھ واتناوان، مٲلۍ دیٛانٲے ڈگری، مٲلۍ دیٛانٲے فلسفہٕ، مٲلۍ بنٲے وارث دُنیا داری، مٲلۍ بنٲے اکھ اہل و عیالُک وارث۔ لیکن تَمہِ پتہٕ گٔے مول تہٕ موج مٔشِتھ۔ اکھ جوانا اوس، خانٛدر اوس کرنَے، تَمہِ برونٛٹھ اوس نہٕ سُہ آفس گژھان توٚت تامَتھ کینٛہہ، یوٚت تامَتھ نہٕ ماجہِ ہُنٛد اجازت آسہِ ہے نہٕ کینٛہہ۔ ماجہِ اوس کھڑا گژھان، اگر موج گانَس منٛز آسہِ ہے، اوٚڑ گھنٹہٕ اوس انتظار کران، اے موجہِ، ژٕ وَن تہٕ مےٚ، بہٕ گژھٕ ہا آفس، ژٕ دِ مےٚ اجازت، بیٚیہِ کر تہٕ دُعا۔ سُے جوان ییٚمہِ ساتہٕ خانٛدر چھُ کران، تَمہِ پتہٕ چھُنہٕ سُہ پننہِ ماجہِ تہِ وٕچھان کینٛہہ۔ پتہٕ چھِ پیٚٹھمِس چھتس آسان مشورٕ کران، زِ خانٛدار تہٕ خانٛداری، بہٕ نیرے تہٕ ژٕ نیر سا رۄبس حوالہٕ۔ ماجہِ چھَنہٕ پَے آسان کینٛہہ۔ لیکن پتہٕ تہِ چھے موج دُعا آسان دِوان، موج چھَنہٕ بد دُعا دِوان کینٛہہ۔ پتہٕ چھے بیٚیہِ ییٚمہِ ساتہٕ تٔمِس چھُ پَے چلان، سُہ چھُ گوٚمُت پننِس دفترس، موج چھے پتہٕ بیٚیہِ دُعا آسان دِوان، کٔرۍ میون رۄب آباد۔ یہِ چھِ سُہ موج، اگر گرِ اندر تکلیفات چھی، قرض دار چھُ، گرِ چھی نہٕ تِم وسائل کہِ ژٕ ہیٚککھ گرِکۍ حالات درست کٔرِتھ، پنٕنۍ خانداری نیری تمہِ ساتہٕ یوٚت تامَتھ نہٕ قرضہٕ والٮ۪کھ کینٛہہ، قرضہٕ نکھٕ والٮ۪کھ کینٛہہ، توٚت تامَتھ رُکٕے نہٕ بہٕ گرِ کینٛہہ۔ یوٚت تامَتھ چٲنۍ گرِکۍ حالات ٹھیٖک گژھن نہٕ کینٛہہ، توٚت تامَتھ رُکٕے نہٕ بہٕ چٲنہِ گرِ کینٛہہ۔ اور یہِ چھے سُہ موج، ژٕ قرض دار آس، ژٕ بخیل آس، ژٕ ژوٗر آس، لیکن موج نیری نہٕ امہِ درٕ تہٕ امہِ گرٕ کینٛہہ۔ بہٕ چھُس نہٕ یہِ وَنان کینٛہہ کہِ ماجہِ یہِ خاندارٮ۪ن حقوٗق چھِنہٕ، خانداری تہِ چھےٚ، تٔمۍ سٕنٛدۍ حقوٗق چھِ الگ، لیکن خانداری اننہٕ پتہٕ مہ مٔشرٲیِو مٲلِس ماجہِ ہٕنٛدۍ حقوٗق کینٛہہ۔ یِم حقوٗق گژھن نہٕ کم۔ ییٚمہِ ساتہٕ اَسہِ پننہِ ماجہِ سۭتۍ سُہ لایہِ سُہ محبت، سُہ پیار خاندر برونٛٹھ، سُے لایہِ سُے محبت، سُے پیار، سُے رفقت تہٕ شفاقت تھٲیتو خاندر پتہٕ تہِ۔ زانٛہہ رُکاوی نہٕ ژےٚ خاندٲری کینٛہہ کہِ ژٕ مہ کر مٲلِس ماجہِ ہٕنٛز خدمت کینٛہہ۔ اگر ژٕ شامس شیٚنگِن ٹایمہٕ پنٕنۍ موج چھےٚ پننہِ کۄچھِ منٛز نِوان، پننہِ کھۄنہِ منٛز نِیَن بسترس پٮ۪ٹھ، ضعیف العمر بسترس پٮ۪ٹھ والہِ ہن، اتے یہِ موجہِ ژٕ کر تہٕ مےٚ دُعا، تتی دِیَس مۄٹھ تہِ، تتی رٹٮ۪س کھور تہِ، تتی گٔے محبت تہِ، شفقت تہِ۔ پتہٕ ؤنۍتَس موجی مےٚ کر تہٕ دُعا، میٲنۍ خانَے گژھِ آباد گژھُن، مےٚ گژھِ دُنیا تہِ بنٕنۍ، میانہِ گژھِ آخرت تہِ درست گژھٕنۍ، مےٚ گژھِ نوکری تہِ بنٕنۍ، مےٚ گژھِ فلسفہٕ تہِ میلُن۔ تہٕ موج ییٚمہِ ساتہٕ دُعا کرِ، سۄ چھَنہٕ رد گژھان کینٛہہ۔ باقی ہر ایک دعا کے سامنے کوئی نہ کوئی پردہ ہوتا ہے، لیکن ماں کی دعا ایک ایسی چیز ہے جس کے سامنے کوئی پردہ نہیں۔ اگر پردہ آئے گا بھی، وہ پردہ چیر کے آسمان تک پہنچ جاتا ہے۔ اَسہِ چھِ سۄے موج ناراض تھٲومٕژ۔ سۄ موج ناراض کرنہٕ پتہٕ چھِ بنان متقی، پرہیزگار۔ لیکن گرس کُن چھُنہٕ خیال کینٛہہ، گرس کُن چھُنہٕ نظرا ترٲومٕژ کینٛہہ۔ رب دِیِن اَسہِ سارنٕے یِمن احکاماتن مطابق زندگی بسر کرنٕچ توفیق، بیٚیہِ دِیِن پننِس مٲلِس ماجہِ ہٕنٛدٮ۪ن حقوٗقن اندر پنٕنۍ زندگی بناونٕچ توفیق، تِم حقوٗق دِیِن اپناونٕچ توفیق۔ ربا اَسہِ کر تہٕ سارنٕے حجابت قبوٗل، ربا سانہِ عرضی کر قبوٗل۔